برداش کوتاہ چھِ کم گوٚمُت سانٮ۪ن جوانن۔ جلدی چھِ سانٮ۪ن جوانن حض شرارت کھسان۔ بہٕ ہاوو تۄہہِ اکھ کمنٹ اور پتہٕ وٕچھِو تُہۍ أکۍ جوانن کیٛاہ چھِ لیوٗکھمُت حض۔ پروردگار کٔرِن رحم، سانٮ۪ن جوانن کٔرِن حفاظت، بیٚیہِ دِنکھ عقل دِنکھ تہٕ صبر دِنکھ اللہ تعالیٰ۔ وٕچھِو حض، مےٚ کھول یہِ کہِ یہِ پوسٹ، بارہمولہ میں سب سے زیادہ خوبصورت جگہ ولیج کون سا ہے؟ یعنی بارہمولہس منٛز کُس چھُ ساروِیو کھۄتہٕ خوٗبصوٗرت گام؟ یہِ چھِ مےٚ پوسٹ کھولمُت۔ گۄڈٕ وَنہٕ بہٕ تۄہہِ وجہ کیٛاہ چھُ یہِ پوسٹ کھالنَس۔ مےٚ کھٲلۍ اوترٕ پٮ۪ٹھ یِم ہی واریاہ پوسٹ، یَتھ منٛز مےٚ ساوُتھ کشمیٖرٕکۍ کینٛہہ ڈِسٹرکَن ہُنٛد ناو ووٚن یا نارتھ کشمیٖر کٮ۪ن کینٛژَن ڈِسٹرکَن ہُنٛد ناو ووٚن کہِ کُس گام چھِ یِمَن ڈِسٹرکَن منٛز خوٗبصوٗرت۔ اَتہِ چھِ أسۍ تِم تِم ناو پَران، تِمہٕ جایہِ پَران، یِم نہٕ اَسہِ وٕنیُک تام بوٗزمٕتۍ ٲسۍ کِہیٖنۍ۔ یِمَن ناو پَرنَس چھِ مَزٕ یِوان کہِ کَتھ ڈِسٹرکَس منٛز کیٛاہ کیٛاہ گام چھِ، بَڑٕ اَصٕل تہٕ خوٗبصوٗرت چیٖز باسیٛو مےٚ یہِ۔ اَمہِ سۭتۍ چھِ أکِس بیٚکِس لَگان اَسہِ پَتہ کہِ کَتھ ڈِسٹرکَس منٛز کُس کُس گام چھِ، اور پانہٕ پَنٕنۍ راے چھِ وَنان سٲری کہِ کُس گام چھُ میٛٲنِس ڈِسٹرکَس منٛز یا بیٚکِس ڈِسٹرکَس منٛز خوٗبصوٗرت۔ یِہوٚے اوس مےٚ آز تہِ پوسٹ کھولمُت، بارہمولہ میں سب سے زیادہ خوبصورت جگہ ولیج کون سا ہے؟ بس یُتُے یوت اوس مےٚ لیوٗکھمُت۔ اَتھ پٮ۪ٹھ وٕچھِو تُہۍ أکۍ کیٛاہ چھِ جواب حض لیوٗکھمُت۔ أمۍ چھُ لیوٗکھمُت، قبرستان، آپ کو آنا ہے پاگل انسان۔ بہٕ ہٮ۪کہٕ ہن یہِ بلاک کٔرِتھ یا بہٕ ہٮ۪کہٕ ہا أمۍ سُنٛد کمنٹ تہِ حض ڈِلیٖٹ کٔرِتھ، مگر مےٚ کوٚر نہٕ کینٛہہ۔ مےٚ باسے تھوڑا بہت چھِ سانٮ۪ن جوانن وٕنکٮ۪ن برداش گوٚمُت کم۔ یِمن چھِنہٕ کٲنٛسہِ ہٕنٛز کتھ، اگر نہٕ یِمن دِلس بیٚہہِ کِہیٖنۍ، دٮ۪ماغس بیٚہہِ کِہیٖنۍ، یِم چھِ جلدی حض وایلیٹ گژھان۔ اَمیُک وجہ کیٛاہ ہیٚکہِ ٲسِتھ، تُہۍ لیکھزیو یہِ کمنٹن منٛز۔ سانٮ۪ن جوانن کیٛازِ چھِ آزٕ جلدی جلدی شرارت کھسان؟ وجہ ہٮ۪کن واریاہ ٲسِتھ۔ Excessive use of mobile phone، mobile phone چھِ وٕنکٮ۪ن واریاہ زیادٕ استعمال کران سٲنۍ جوان، یا لیک آف لایولیہُڈ، ایمپلایمنٹ، سٲنۍ جوان چھِ بے روزگار، تَوَے چھِ تِم جلدی وایلیٹ گژھان، تِمَن چھِ کٲنٛسہِ ہٕنٛز کَتھِ پٮ۪ٹھ حض شرارت کھسان۔ یا بدل کانٛہہ پریشٲنی آسہِ، سُہ تہِ ہیٚکِو تُہۍ لیکھِتھ کہِ کیٛازِ چھِ سانٮ۪ن جوانن کٲنٛسہِ ہٕنٛز تہِ کَتھِ پٮ۪ٹھ، چاہے پَتہٕ کَتھ اَصٕل آسہِ، نارمل آسہِ، خراب آسہِ، تِمَن کیٛازِ چھِ جلدی شرارت کھسان؟ اَمہِ بجایہِ کہِ تِم دِہن بَڑٕ اَصٕل اندازَس منٛز جواب، تِم دِہن سوٗنٛچِتھ سَمجِتھ جواب، تِم دِہن تیُتھ ہیوٗ کانٛہہ ریسپانس، تیُتھ ہیوٗ کانٛہہ جواب، ییٚمہِ سۭتۍ بیٛاکھ مُتٲثِر گژھِ۔ نہ کہِ ییٚمہِ آیہِ لیکھان تِم جواب، ییٚمہِ سۭتۍ یہِ دوٗرِ چھِ لگان پتہ کہِ اِنسان چھِ دٮ۪مٲغی طور باسان زَنہٕ تھوڑا بہت ڈِسٹرب یا فرسٹریٹڈ کُنہِ پریشٲنی ہٕنٛزِ وجہ سۭتۍ۔ کیٛاہ وجہ چھُ تۄہہِ باسان؟ کیٛاہ سٲنۍ جوان یِم چھا آز تِتھۍ بنیمٕتۍ کہِ یِمن چھِ لۄکٹٮ۪ن لۄکٹٮ۪ن کتھن پٮ۪ٹھ تہِ وۄنۍ شرارت کھسان؟ تُہۍ لیکھزیو اَتھ بارس منٛز، تۄہہِ کیٛاہ چھُو باسان؟ یہِ کتھ چھا تھوڑا بہت سونٛچٕنۍ لایق؟ کیٛازِ چھِ سٲنۍ جوان یا سٲنۍ بچہِ وٕنکٮ۪ن زیادٕ شرارتی بنان؟ یِمن کیٛازِ چھِ کٲنٛسہِ ہٕنٛدِ تہِ کتھِ پٮ۪ٹھ جلدی جلدی شرارت کھسان؟